पाटील वेज पानो हल्ले तर तान गया काम लोकांची पता इश्केवान चामिन बोर्ड तुमास बेई क्या सना के मिस्तान याद हेलो ژےٚ اوس مےٚ ووٚنمُت اورٕ اَنُن توٚمُل ژےٚ کیازِ اوٚنُتھ نہٕ بہٕ کیاہ دِمہٕ وۄنۍ أمِس چٲنِس نیچوِس ییٚتہِ بیٚیہِ چھے پتہ نیُک چھے ژھُنمُت سکوٗل منٛز کٔڑِتھ أمِس چھے دوٚپمُت شیٚن رٮ۪تن ہُنٛد چھُ فیٖس برنے بہٕ کَتہِ اَنے أمِس فیٖس ییٚتہِ پانٛژن دۄہن اَندر اَندر اَگر ژےٚ مےٚ دِتی تِم رۄپیَس 700 گوٚو جان اَگر نہٕ مےٚ پانٛژن دۄہن اَندر وٲتی خانٛدارٕے نِمے سڑکہِ پٮ۪ٹھ تٔمِس چھی نہ سُہ دوٗرا لٲگِتھ سُہ نِمے بہٕ تٔمِس کان ہیٚتھ ژٔٹِتھ وعلیکُم سلام ہے جِناب یہِ کیاہ ووتُس ہے تُلۍ ژٕ یہِ بَتہٕ واپَس ژٕ مگوکھ پاگل گۄڈٕ کھیٚو بَتہٕ پھاکہٕ ہے چھُس تھوٚو مےٚ اَتھ گۄڈے نظر دِتھ پَرُس دیُت مےٚ سُچ آبٕے اوسُم وَسان ہوزَس منٛز ییٚلہِ بہٕ سَنیوُس ہوزَس منٛز شال 30 مَر گٔمٕتۍ جمع شیٚمٕتۍ یَتھ نٲرِس منٛز ییٚلہِ باسیٛومُت یور نہ چھُنہٕ بہٕ زٔمیٖندار یِوٲنی بہٕ تہِ گوٚوُس بےٚ خبرَس 7-8 شال موٗدۍ دَبسٕے پٮ۪ٹھ آوا کَم تھوٚپ بٕتھِ بُڑیو ٹرٛانَسفارَم تانۍ پَتہٕ کھولُکھ یہِ مے ژھٕنُس بہٕ بَلاے یِہُس چھُ یہِ ذٔریعہٕ صافٕے یِہُس چھُنہٕ شال ژامٕتۍ یور کینٛہہ ہَتَے پَرُس ہا دیُت مےٚ یَتھ یِتھَے کٔنۍ سُچ یَتھ منٛز شال 30 مَر تِم آسہِ سیوٚدُے ہوزَس منٛز آبَس منٛز لاینہٕ تِمَن موٗد موٗدۍ پَتہٕ 10-15 ییٚلہِ اَتھ ٹرٛانَسفارَم دَز آ تَمے دۄہ ییٚلہِ پَتہٕ بیس تہِ کٔرٕکھ مےٚ اَدا بَتہ تھومَے مےٚ اَپارے ہُتہِ وۄنۍ گژھے وارِ منٛز تھاوان یَتھ اگر میون مانَکھ وَل ژٕ تہِ ہَتَے ہُتمَے زُ ژےٚ چھے پَتہ مےٚ چھُ یہِ کٔشیٖر ہُنٛد بورٕے پانَس پٮ۪ٹھ پَمپ ڈرٛینا چھے موقعہٕ آسان اور نیرنَس اہن حظ ہے گٔے ژےٚ 5 ؤری ییٚلہِ مےٚ خانٛدر کوٚر تَنہٕ چھُکھ ژٕ ییٚتھۍ پَمپَس پٮ۪ٹھ ہَتَے مےٚ چھُ پَتہ ژَکہِ چھُے ژےٚ وَنُن ژےٚ بَنے نہٕ زانٛہہ میٛانہِ دٔسۍ پھیرَن مےٚ چھُ پَتہ تہِ اَسہِ چھُ غُربت وۄنۍ کَتہِ زیادٕ ژےٚ کوٚت چھُے اور گژھُن تاپہٕ کرایہِ منٛز ہے دوٚپمَے سُلے ہاسٕے وٕگرے آمُت تٔمِس چھِنہٕ اَتھ رۄپیَس 700 ہیٚتمٕتۍ کَر تانۍ ہے سُہ زارٕ بار لَدٕس یوٗرۍ آمُت کھٔجل ہے گوٚوُس پٮ۪ٹھَے دوٚپُت مےٚ زَنانہِ دوٗر نِمَے بہٕ کَنو تَل تانَس ہے لٔگۍ ہاے ہاے ہے توبہ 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 ہے وۄنۍ کَر تا قرضہٕ وَرضہٕ تَمہِ ساتہٕ مۄکلٲیزِ تِم 700 ہے بہٕ اوسا کالہٕ مَم کاکَس نِش بِہِتھ مِشیٖن وٲلِس ہا اہن سٮ۪ٹھاہ ووتُم دوٚپمَس ہے مےٚ نہ چھِنہٕ اَتھ ڈیٚلؤری پٮ۪ٹھ عیالَس اَندا کِہیٖنۍ کِہیٖنۍ تہِ پَتہٕ ہے دوٚپ مےٚ تِم ژٕ ٲسۍ زِ شامَس یِوان یور 2 بَجہِ پَتہٕ صُبحٲے ژےٚ 4 تانۍ آسَکھ دانٮ۪س 10-30 بُرۍ مُنان اَچھا آسے پَتہٕ دِوان رۄپیَس 2-4 ہَتھ مےٚ باسے اَکھ قرضہٕ نَکھ تہٕ بیٚیہِ پَکہِ مےٚ تھوڑا عیال تہِ یَتھ پٮ۪ٹھ چھِنہٕ اَندَر وول کِہیٖنۍ یا گوٚو گژھیو کینٛہہ دَپان ہا اوس راتھ اوس کیٛاہ تھام پیپرَس کیُتھ ڈیٚلؤجَن مہ گژھِ کیٛاہ یا کَڑان نہ ژٕ پَرَن نار ژھٕنا یَتھ پَمپ نٲرِس پرٛٮ۪تھ ؤری چھِ یَتھ پیٚوان ڈَکھ لاگٕنۍ محمد سُلطان وَن حظ جِناب مےٚ وَن تہٕ ژٕ اکھ کَتھ آب کیٛازِ زٔمیٖنَس ہے یہِ ہسا اوس یہِ اوسا ٹرٛانَسفارَم لاین مین چھُ پَکان تِمو دوٚپ ٹرٛانَسفارَم چھِ پَکان یِم لاگَن بہٕ ہسا دِمہٕ آب اَتھ کیٛاہ چھُ گامَس چھُ دیُن کۄلَن آب ہَتا پٔتِم 5 ؤری وٲتی ژےٚ گرا چھِ ٹرٛانَسفارمَر خراب گرا چھِ پَمپَس کیٛاہ تام پرٛابلِم گوٚمُت زٔمیٖنا گوٚو خۄشِک اَچھا مَکٲے وَوٕنۍ ہَتا ژٕ چھُکھ کھالان ڈیٚلؤجَس خطر مےٚ کیٛاہ گۄناہ کٔرۍ مےٚ پٮ۪ٹھ چھُکھ آمُت بیلا ہیٚتھ بہٕ لاگے نہٕ لَڑایہِ کینٛہہ بہٕ ہسا آب ہسا ترٛاوو أکِس دۄہ اَسلام علیکُم ہے کیٛاہ ٲے لاگے نہٕ ژٕ وعلیکُم سلام ٹھیٖک چھُکھ ژٕ اَصٕل پٲٹھۍ تُہۍ چھُ ٹھیٖک شُکُر حظ خۄدایَس کُن ہے ژےٚ اوٚنوٕ حظ یہِ سامان وامان ٹرٛانَسفارمَر بَرنوے مےٚ گاڑِ ژٕ کَر تہٕ کٲم ژٕ وۄتھ تہٕ مےٚ سۭتۍ ژٕ پالَس تہٕ مےٚ مِنَٹ 10 دِمہٕ بہٕ اَتھ 1000 دِمہٕ بہٕ کَنَکشَن وَنَکشَن ژیر تانٮ۪تھ واتہِ ٹرٛانَسفارمَر یا وۄنۍ ہٮ۪کو أسۍ تھل وَل ؤنِتھ ژٕ مَہ سَفر غم تھٔجنَر کَرَکھ ژٕ کٲلۍکٮ۪تھٕے تَیار نیر سا بَس خۄدا میون تھٲینو صحت نیر سا خان صاحب ژٕ زٔمیٖنا ؤمیٖنا آب ترٛاوو أسۍ کَرو کٲم یِم 1000 لَنجہِ تھاوَکھ حالَس شیٖرِتھ آ پَکھ سا پَکھ سا تَمے موٗجوٗب آوُس بہٕ کر سا ژٕ یَتھ تھپھ ہے مےٚ ہسا وَنہا یِمو گامہٕ والیو توس تُلِتھ دوٚپُکھ ہے ٹرٛانَسفارَم کیٛازِ چھُنہٕ واتان اَسے گوٚو زٔمیٖن خۄشُک مےٚ ہسا اوٚنُکھ پانہٕ توس تُلِتھ ہُتہِ محلہٕ منٛز کالہٕ تہِ ٹرٛانَسفارَم شیر سا صُبحَس تہِ وۄنۍ تہٕ مےٚ ٹرٛانَسفارَم کَر واتہِ ٹرٛانَسفارَم بَرنو گاڑِ ژیر تانۍ مہ واتہِ مےٚ دوٚپ تانٮ۪تھ تھاو بہٕ یَتھ 1000 وَہ ساسَس نظر دِتھ ہا ژٕ فِلحال اَتھ شیٚہرِتھ یہِ آ دِ ژٕ أمۍ منٛز تارِ پیوٗتاہ اَکھ یہِ تہِ وَلوس اوٗرۍ وَلُس تٔمِس چھِ مےٚ فورمینَس ؤنِتھ تھوٚمُت پاوَر لٲگۍ زٮ۪ن تانٮ۪تھ کِہیٖنۍ بہٕ یورٕ وَ یہِ اَتھٕ سۭتۍ چلو ٹھیٖک چھُ
Ă, Mahmud Sultana! Ă, Laimin Sof! Hai, taxier! Ă, gulam am dat la iuri, ă! Ă, te la gubra iuri, jaldi! Afsus! Afsus! Ă, e mașin power slik! Ă, te la hui scar pun, ă, casas! Ă, te la power satna! Ă, te la power satna! Ă, iuri, ha! Afsus! Afsus! Ă, măgar dura nu ce, ta ce te-ai trăsat pe neamu! Ă, azi avut imi bicharas, da, vărim să-și pas, cu oria și imi bicharas! Ă, adică ahu, mi-e stia și pe gubra aia, le mi-a să-și neci zis. Eu mă napiu aia la spaua, biciar, nu? Da, eu, mama, piu, cuda, eu! Da, eu, mama, piu, cam aia la ciu, cuda, eu! Cusul dor, piu, cuda, eu! Cusul dor, piu, cuda, eu! Mama, piu, azi băi doi, cuda, eu! Azi o să băr doi! Mi-e pavlo, cu pavlo, și cu sramă! Hata, ce o ce cu nați, mă, ce pavlo, dar cu... Hata, ce chemi, mă, mai! E, cuda, e, cuda, cuda! Nu da gubre, îmi să-și pun căra custe. Halo, e sunt de funci. S-o să guzrea, s-o să loc pe avră să-i dit. Mi-e locul să-l ai în minte. E, chiu ce vă la? A te vele cu da eu! Baba, ceaua ne baba, ala ne da, gubra, urma, gaz, gubra. A ta și casa asta te-a legat să-i pe avră să-i mâna o zvizi, chiu tu-i. Eu, avră, vala, nu. Gulshan aati sulka ka shilum paavras e kar sa bas nai chapa khuda is pata ji gam samyamut e pal chuka wana bala tadi gam e bhai ji khuda.